کشیر مزی پرسن ہے بایا ودو تو گئی نہ کرن کی ہے بایا نماز تجی نہ پرن کی ہے بایا یہ شن سنت طریق کی یہ کیا شوڑ وڑ دل گہ صاف آسن معاف کر جو کیا ونن دل گہ صاف آسن تجارت کے اصول ہے چھ مڑ اسیت چھ امس کمپیوٹر تگن چلاو مڑ اسیت چھ امس کیلکولیٹر تگن چلاو مڑ اسیت چھ انج گنڈن پٹھ لچھس کرن حساب اد گس نہ گژھن پونسس تہ پھیر کہ یلی شریعت کات آئے دپن دل گہ صاف آسن دن گہ سجدہ یت پٹھ تگت یت پٹھ تگت یہ ہشہ دین یہ ہشہ وفاداری نہ گڑ چھ وشن عبادت کم سن چھ کرن پت چھ وشن و کیف تعبد کت پٹھ چھ عبادت کرن یور گسیت کھولیو تئی بخاری کتاب الصلاۃ حذیفہ رضی اللہ تعالی عنہ رعا رجلا لا یتم رکوعہ ولا سجودہ شخص وش نماز پڑھن حذیفہ بن یمان رضی اللہ تعالی لا يتم ركوعه ولا سجوده يوشو نماز پڑھن نہ رکوع برابر نہ سجدہ برابر رکوع کت پٹ کر پنس پانس وار کی اس نا ون بوسس رات تیل ون تم ون تم مے تو بکھے اس اس چ وار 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 کمزوری یوان آج وچھو تو رفل یدن کت پٹ چھ اس کرن تل سر رفل یدن وچھو تو کت پٹ چھ کرن اچھا ہایت یا چھ پھیکن تام تولن یا چھ کنن تام تولن مے چھن از فکرے ترن اڑ چھ یت پٹ کرن اڑ چھ یت پٹ کرن رفل یدن فکرے چھن تر یم کت پٹ چھ رفل یدن کرن یم کے چھ سہل انگری زانن یم کے چھ دپن دل گے صاف آسن رکو کت پٹ چھ کرن فلیٹ گے کمرہ آسن اگر کمرس پہ کھانا چیز ہی تھاو نا سو گیس نہ ڈالو کیا چپتی جیسی پشت کی شکل ہونی چاہیے ایکس انسان اس کے فلیٹ آسن پانن کمر اور نظر ککن گیس آسن اگر اس پڑھو ناصر الدین البانی سنس صفت صلاة النبی تم چھو فرماون آسن سجد گاہس اوڑ یوڑ نظر آسن رکوح ساندر یا قیام ساندر جناب محمد الرسول اللہ صلی اللہ علیہ وسلم اور مکروہ نماز اندر اگر مسلمان تھائی نماز دوران پنہ اشتو یہ مکروہ نماز یم ناپسندید عمل تمن من اخ عمل اگر نماز دوران مسلمان تھائی کیا تو یہ اشتو یہ اشن تو یہ تھاونی کہ ایکس مسلمان اش تھاونی یل ککن چھ تھاونی نظر سجدگاہ سن چھ نظر تھاوت رکو کر ام سات تہ چھ پن پان کر متوجہ کت پٹ چھ سجد کر اللہ اکبر کت پٹ چھ ون رکو پہ تھود وتھن فرموک پریت کان تان گسہ پنس مقامس پٹھ واتن پنس مقامس پٹھ واتن ون چھ سجد کر فرموک ستن تانن پٹھ چھ سجد کر ستن ارجن پٹھ چھ سجد کر اگر نہ نس اس زمین ست لگ اگر ڈکی ہوت اس یہ سجد چھن سنت مطابق نس تہ گھس آن زمین ست ڈک تہ گھس آن زمین ست ات گھن آن ات تو نر گھن آن ات گھن زمین ست آن نر گھن زمین تھود آن اور اگر نر تھائی بچھت سجدس دوران فرموک یہ مکروہ نماز اندر تیوت اس تھون پن محمد الرسول اللہ صلی اللہ علیہ وسلم سجدہ مبارک اندر بادوی مبارک تھود راوی کرن بیان اگر ساون بچ یچھے ہے نیرن یمو بادوی مبارکو من یمو مد ہکہ ساول بچ تی نبر نیرت ام انداز اس پنن سجدہ مبارک کرن پیش جناب محمد الرسول اللہ صلی اللہ علیہ وسلم حذیفہ بن یمان رضی اللہ تعالی عنہ چوشن شخصس نماز پڑھن نہ رکوع برابر نہ سجدہ برابر فلما قضى صلاته یلم نماز مقلو پڑھ قال له حذیفہ ما صلیت لفظ وچھو تو قال له حذیفہ حذیفہ وتس رضی اللہ تعالی عنہ فرمز ما صلیت نماز ہی پڑھت کیا پڑھت نماز ہی پڑھت ام چھ 15 منٹ وہ منٹ مجھے 15 منٹ آسے ام نماز دوران خرچ کرمت 15 منٹ وہ منٹ 15 منٹ گزارن پتہ چھ امس ونن حذیفہ بن یمان رضی اللہ تعالی عنہ فرمان چھس ما صلیت نماز پڑھت نہ کیں یتی اوت نہ کیں فرمان چھس لو مت مت علی غیر سنت محمد صلی اللہ علیہ اگر ایت حالت اس اندر گزرو
یِتھ پٲٹھۍ مےٚ وٕچھُکھ ژٕ نٮ۪ماز پَران، ژٕ گُزریکھ نہٕ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس سُنتَس پٮ۪ٹھ، سُہ کیٛاہ گوٚو رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس طٔریٖقَس پٮ۪ٹھ، نٮ۪ماز چھُ پَران، نٮ۪ماز پٔرِتھ چھُس وَنان حُذَیفہ بن یَمان، اگر أتھۍ طٔریٖقَس پٮ۪ٹھ گُزریو کینٛہہ گُزریکھ نہٕ طٔریٖقے محمد رسول اللہ صلی اللہ علیہ وسلم۔